السلام علیکم ڈیئر اسٹوڈنٹس، آج کا جو ہمارا ٹاپک ہوگا وہ ہوگا انٹروڈکشن آف رے آپٹکس۔ یعنی کہ آج سے ہم رے آپٹکس اسٹارٹ کرنے جا رہے ہیں۔ یہ ہمارا پہلا لیکچر ہے رے آپٹکس کا۔ تو اصل میں آپٹکس ہے کیا؟ آپٹکس وہ برانچ ہے سائنس کی یا فزکس کی جو ڈیل کرتی ہے لائٹ سے اور لائٹ کے فینامنا سے۔ تو آپٹکس کو اگر ہم ایکسپلین کریں گے، یعنی کہ یہِ چھِ ساینسٕچ سۄ برانچ یا فزکس ہٕنٛز مینلی، یۄس ہسا ڈیٖل چھِ کران لایٹہِ سۭتۍ تہٕ یِم تہِ لایٹہِ سۭتۍ فینامناز ایسوسیٹ چھِ آسان۔ لایٹہِ سۭتۍ کٕم فینامناز چھِ ایسوسیٹ آسان؟ اتھ سۭتۍ ہسا چھِ رِفلیکشن آسان۔ گوٚو، أمۍ سۭتۍ فینامناز اگر أسۍ وٕچھو، رِفلیکشن ہسا چھِ، رِفریکشن ہسا چھِ، ڈِفریکشن ہسا چھِ، انٹرفیرنس ہسا چھِ، پولرائزیشن، فوٹو الیکٹرک effect, Compton effect, black body radiations. گوٚو، یِم ہسا چھِ ایسوسیٹڈ فینامناز آسان لایٹہِ سۭتۍ۔ گوٚو، یہِ چھِ سۄ برانچ فزکس ہٕنٛز یۄس ہسا اَسہِ ہیلپ کرِ اکھ لایٹ پرنس منٛز تہٕ بیٚیہِ أمۍ سٕنٛدۍ یِم سٲری فینامناز پرنس منٛز۔ تہٕ یتھ منٛز ہسا پرو أسۍ یِم سٲری فینامناز، رِفلیکشن، رِفریکشن تہِ، ڈِفریکشن تہِ، انٹرفیرنس تہِ، پولرائزیشن تہِ، فوٹو الیکٹرک افیکٹ ہسا چھُ نیکسٹ یوٗنٹس منٛز، یا بلیک باڈی ریڈیشنز ہسا چھِ۔ مگر یہِ لایٹ چھِ کیٛاہ؟ ناو کوسچن ہسا چھُ سون، what is light? یہِ لایٹ کیٛاہ چھِ؟ گوٚو، لایٹ ہسا چھِ فارم آف انرجی۔ یہِ فارم آف انرجی کیٛاہ چھِ اَسہِ کران؟ گوٚو، لایٹ ہسا چھِ فارم آف انرجی یۄس ہسا انیبل اَسہِ کران چھِ to see this beautiful world۔ تہٕ بیٚیہِ یِم تہِ ہسا نیچرل فینامناز ایسوسیٹ چھِ، یعنی کہِ یِم سٲری فینامناز یِم تہِ چھِ أسۍ وٕچھان نیچرل فینامناز یا کانٛہہ تہِ چیٖز یُس ہسا اَسہِ انیبل چھُ کران، enables us to see this beautiful world۔ گوٚو، یہِ ہسا چھِ سۄ اکھ انرجی اکھ، ییٚمہِ سۭتۍ ہسا أسۍ یہِ بیوٹِفُل ورلڈ چھِن وٕچھان، یا یِم تہِ یتھ منٛز نیچرل فینامناز گژھان چھِ۔ گوٚو، تِم ہسا پرو أسۍ سٲری یتھ آپٹکس منٛز، یعنی کہِ لایٹ یتھ سۭتۍ ڈیٖل آسہِ کران۔ ناو دوٚیِم اگر أسۍ وٕچھو، اتھ خصوٗصیت کیٛاہ چھِ اتھ لایٹہِ، یہِ ہسا چھِ اکھ الیکٹرومیگنیٹک ویو، یا أسۍ ہسا ہٮ۪کو ؤنِتھ یہِ ہسا چھِ نان میکینِکل ویو۔ الیکٹرومیگنیٹک ویو یا نان میکینِکل ویو کیٛاہ گٔے؟ ییٚمِس نہ سا میٖڈیَمٕچ ضروٗرت چھِ آسان کینٛہہ۔ گوٚو، نیچر یُس اگر أسۍ أمۍ سُنٛد وٕچھو، سُہ ہسا چھُس آسان ٹرانسؤرسل۔ گوٚو، یۄس لایٹ چھِ، أمِس نہ سا چھِ میٖڈیَمٕچ کٕہٕنۍ تہِ ضروٗرت پٮ۪وان۔ تہٕ الیکٹرومیگنیٹک ویو کیٛاہ گٔے؟ یَتھ منٛز ہسا electric field, magnetic field and direction of propagation آسن perpendicular, mutually perpendicular on each other۔ گوٚو، الیکٹرومیگنیٹک ویو ہسا چھِ سۄ، یَتھ منٛز ہسا direction of propagation, یہِ کپٲرۍ چھِ پکان؟ أسۍ ہسا دپو ایکس ایکسِس کِنۍ ہسا چھِ سٲنۍ یہِ لایٹ پکان۔ أمِس ہسا چھُ آسان ٹایم ویرِنگ الیکٹرک فیلڈ۔ أسۍ ہسا نِمو واے ایکسِس کِنۍ ہسا نِمو أسۍ أمۍ سُنٛد الیکٹرک فیلڈ، یُس ہسا ساینوسایڈل ویریشنز چھُ ہاوان۔ گوٚو، یہِ ہسا گوٚو أمۍ سُنٛد الیکٹرک فیلڈ۔ گوٚو، اگر ہسا لایٹ ٹرٛاوٕل چھِ گژھان یِتھ کٲٹھۍ یَتھ ڈایریکشن منٛز، یہِ ہسا نِمہوس تھمب کِنٮ۪تھ ہسا چھُ أمۍ سُنٛد الیکٹرک فیلڈ۔ یُس ہسا magnetic field, time varying magnetic field آسہِ، سُہ ہسا آسہِ along Z direction. گوٚو، یُس ہسا أمۍ سُنٛد میگنیٹک فیلڈ آسہِ، گوٚو، میگنیٹک فیلڈ ہسا آسہِ along Z axis۔ گوٚو، سُہ تہِ ہسا آسہِ یِتھَے کٲٹھۍ ویری گژھان ٹایمَس سۭتۍ سۭتۍ۔ گوٚو، یۄس ہسا الیکٹرومیگنیٹک ویو چھِ، اتھ منٛز ہسا چھِ ڈایریکشن آف پروپگیشن آسان along x axis۔ اکھ فیلڈ ہسا چھُ آسان واے ایکسِس کِنۍ، بیٛاکھ ہسا چھُ آسان زڈ ایکسِس کِنۍ۔ گوٚو، یِم ہسا چھِ میوٗچولی پرپینڈِکیوٗلر آسان أکِس اکھ۔ گوٚو یِہے ویو ہسا چھِ لایٹ۔ یا دوٚیِم، یہِ ہسا چھِ نان میکینِکل ویو، یۄس ہسا یہِ لایٹ ٹرٛیول چھِ گژھان، أمِس نہ سا چھِ میٖڈیَمٕچ پٮ۪وان کٕہٕنۍ تہِ ضروٗرت۔ تہٕ ٹرانسورسل نیچر چھُس، یعنی کہِ پارٹِکلز آف میٖڈیَم یا یِم أمۍ سٕنٛدۍ فیٖلڈٕ سۭتۍ چھِ آسان، الیکٹرک فیٖلڈ تہٕ بیٚیہِ یُس آسان میگنیٹک فیٖلڈ چھُ آسان۔ وۄنۍ اگر ہسا ییٚمہِ سُنٛد الیکٹرک فیٖلڈ چھُ تہٕ یہِ اکھ ہسا چھُ میگنیٹک فیٖلڈ۔ گوٚو یِم ہسا چھِ آسان ایٹ رایٹ اینگلس پٮ۪ٹھ آسِلیٹ گژھان، یعنی کہِ وایبریٹ ہسا چھِ یِم آسان ایٹ 90 ڈگری اینگلس پٮ۪ٹھ گژھان۔ گوٚو that means یہِ ہسا چھُ ٹرانسورسل اِن نیچر۔ بٹ اگر أسۍ وٕچھو، یۄس ہسا سٲنۍ أچھ چھِ، اِنسانن ہٕنٛز أچھ ہسا چھِ responsible to see the light of wavelength، یعنی کہِ أسۍ نہ سا چھِ ہٮ۪کان، أسۍ الیکٹرومیگنیٹک ویو آسنہٕ باوجوٗد، أمِس ہسا چھِ، یۄس لایٹ چھِ، یہِ ہسا چھِ اکھ پٔرٹِکیوٗلر ویو لینتھ کِس رینجس منٛز ایگزسٹ گژھان۔ یعنی کہِ یِمن ہسا ویو لینتھ آسہِ 4000 اینگسٹرام ٹُو 7600 اینگسٹرامن تام۔ گوٚو اگر ہسا أسۍ وٕچھو 4000 اینگسٹرام اِن میٖٹٲرٕس، سُہ ہسا گوٚو 4000 اِنٹُو اینگسٹرام گٔے 10 raised to power minus 10 meters۔ یا اگر ہسا أسۍ یہِ نینو میٖٹرن منٛز وٕچھون، تیٚلہِ ہسا چھِ یہِ آسان 400 نینو میٖٹٲرٕس۔ یۄس ہسا یہِ چھُ 7600 into 10 raised to power minus 10 میٖٹرن منٛز آسان، یا 760 نینو میٖٹٲرٕس۔ گوٚو، یا Nano matters, that means 400 into 10 raised to power minus 9 meters۔ یِتھَے کٲٹھۍ ہسا لیکھو 760 into 10 raised to power minus 9 meters۔ گوٚو یۄس ہسا لایٹ چھِ وِزِبل پورشن، یعنی کہِ الیکٹرومیگنیٹک سپیکٹرمس منٛز ہسا چھِ یِوان سارے radiations, for example radio waves, microwaves, ultraviolet rays ہسا چھِ یِوان، یا الٹراوایلیٹ ریڈیشنز ہسا چھِ یِوان، انفرا ریڈ ریڈیشنز ہسا چھِ یِوان، وِزِبل پورشن ہسا چھِ یِوان، ایکس ریز ہسا چھِ یِوان، گاما ریز۔ بٹ یۄس ہسا ہیوٗمن آے چھِ، سۄ ہسا چھِ ہٮ۪کان صرف لایٹ وٕچھِتھ یتھ ویو لینتھِ منٛز، یِہُنٛد رینج ہسا 4000 اینگسٹرام ٹُو 7600 اینگسٹرامن تام آسہِ۔ گوٚو اوٚتتھ تامَتھ ہسا چھِ سٲنۍ ہیوٗمن آے ہٮ۪کان وٕچھِتھ یِمے ویو لینتھس۔ امہِ نہ ہیوٚر چھِ ہٮ۪کان ویو لینتھس وٕچھِتھ، نہ امہِ بۄن۔ یۄس یہِ ویو لینتھ چھِ، یہِ چھِ کارسپونڈ آسان وایولیٹ کلرس۔ یۄس ہسا یہِ اکھ ویو لینتھ چھِ، یہِ ہسا چھِ کارسپونڈ آسان ریڈ کلرس۔ گوٚو سٲنۍ أچھ ہسا چھِ وٕچھان وایولیٹ کلرٕ پٮ۪ٹھ ریڈ کلرس تامَتھ سٲری کلٲرٕس، یِم ہسا اتھ رینجس منٛز ویو لینتھ چھِ، یِمن ویو لینتھ اتھ رینجس منٛز آسان چھِ، تِم ہسا چھِ ہیوٗمن ہٮ۪کان وٕچھِتھ۔ نو سپیڈ اگر أسۍ امہِ نِش ژھانڈو، گوٚو سپیڈ کۭژاہ چھےٚ؟ گوٚو امہِ پتہٕ ہسا وٕچھو أسۍ سپیڈ کۭژاہ چھِ أمِس لایٹہِ آسان۔ گوٚو سپیڈ آف light in vacuum. Speed of light چھِ آسان ویکیومس منٛز کانسٹنٹ، یعنی کہِ c is equal to 3 into 10 raised to power 8 meters per second۔ یا أسۍ ہسا ہٮ۪کو لیکھِتھ، یہِ ہسا چھِ آسان 3 لچھ کِلوٗ میٖٹر پٔر سیکنڈ سپیڈ سان پکان۔ گوٚو سپیڈ ہسا چھِ لایٹہِ واریاہ زیادٕ، کٕہٕنۍ تہِ میٹیٖریل اوبجیکٹ نہ ہسا چھُ یہِ سپیڈ اٹین ہٮ۪کان کٔرِتھ کینٛہہ۔ گوٚو لایٹہِ ہسا چھِ اکھ میکزِمم سپیڈ آسان، مگر ویکیومس منٛز اگر أسۍ امہِ پتہٕ وٕچھو، یہِ ہسا چھِ چینج گژھان۔ اگر ہسا لایٹ اکہِ میٖڈیم پٮ۪ٹھ بیٚیِس میٖڈیمس تام چھِ گژھان، کہِ أمۍ سٕنٛز سپیڈ ہسا چھِ ویری گژھان۔ بٹ اگر ہسا أسۍ ویکیومس منٛز وٕچھو، سُہ ہسا چھُ آسان فِکسڈ، یعنی کہِ 3 لچھ کِلوٗ میٖٹر۔ نمبر بیٛاکھ اگر أسۍ أمِس لایٹہِ مُتعلق وٕچھو کہِ نیچر کیٛاہ چھُ أمِس لایٹہِ، نیچر آف light. Nature of light چھُ ہاوان مِسٹیٖریَس بِہیویَر، یعنی کہِ یہِ ہسا چھُ اکھ ڈِفرنٹ بِہیویَر ہاوان۔ اگر أسۍ وٕچھو، سم ٹایمٕز یہِ ہسا چھُ آسان پارٹِکل، سم ٹایمٕز ہسا چھُ یہِ پٮ۪وان ٹرٛیٖٹ کَرٕنۍ ایز اے ویو۔ بٹ ییٚمہِ ساتہٕ ہسا أسۍ وٕچھو، ویو کَمہِ ساتہٕ چھِ یہِ ایکٹ گژھان؟ گوٚو، sometimes light acts as wave, sometimes light acts as a particle. گوٚو، کلیکٹِولی ہٮ۪کو أسۍ ؤنِتھ، اَتھ ہسا چھُ لایٹہِ پتہٕ آسان ڈیول نیچر۔ Dual nature. Now, nature of light، یُس ہسا مےٚ گۄڈٕنیتھٕے ووٚن، یہِ ہسا چھُ ہاوان مِسٹیٖریَس بِہیویَر، یعنی کہِ کینٛژن فِنامِناہن منٛز ہسا چھِ اَسہِ پٮ۪وان لایٹ کَرٕنۍ ٹرٛیٖٹ ایز اے ویو۔ تِم کٕم فِنامِنا چھِ؟ گوٚو، اگر ہسا أسۍ وٕچھو رِفلیکشن، رِفلیکشن منٛز ہسا چھِ لایٹ آسان ایز اے ویو۔ اگر ہسا أسۍ رِفریکشن وٕچھو، اتھ منٛز تہِ ہسا چھِ أسۍ لایٹ کران treat as a wave. But particle نیچرس منٛز تہِ ہسا چھِ أسۍ ہٮ۪کان وٕچھِتھ، لایٹ ہسا چھِ رِفلیکشن ہاوان، بیٚیہِ ہسا چھِ رِفریکشن ہاوان۔ تِکیازِ پارٹِکل نیچرس منٛز ہسا ہایو یہِ نیوٹنن باے it's theory, یتھ ہسا ناو اوس کارپسکیولر تھوری۔ تمہِ کارپسکیولر تھوری مُطابق ہایو تٔمۍ رِفلیکشن تہٕ رِفریکشن ہسا چھِ پارٹِکلز تہِ ہاوان۔ بٹ ییٚمہِ ساتہٕ لیٹر آن کرسٹس ہایگن آو، ہایگنن ہسا بنٲو ویو تھوری۔ تٔمۍ ہسا دوٚپ، یہِ ہسا چھُ ویو فِنامینا، یعنی کہِ رِفلیکشن ہسا چھُ ویو فِنامینا، رِفریکشن تہِ ہسا چھُ ویو فِنامینا، یِم نہ ہسا چھِ پارٹِکل فِنامیناز کینٛہہ۔ Now، امہِ پتہٕ ویو سۭتۍ ہسا چھِ أسۍ ہٮ۪کان وٕچھِتھ ڈِفریکشن، یعنی کہِ ییٚلہِ لایٹ بینڈ گژھِ at the corners of an obstacle تہٕ بنایہِ ہسا اکھ جیومیٹرِکل شیڈو۔ امہِ پتہٕ اگر أسۍ وٕچھو انٹرفیرنس آف لایٹ، تمہِ ساتہٕ تہِ ہسا چھِ، یعنی کہِ ییٚمہِ ساتہٕ ریڈِسٹربیوٗشن آف انرجی چھِ گژھان، تمہِ ساتہٕ تہِ ہسا چھِ أسۍ لایٹ کران ٹریٖٹ ایز اے ویو۔ یا پولرایزیشن، ییٚمہِ ساتہٕ أسۍ فِنامِنا چھِ وٕچھان، پولرایزیشنہِ منٛز تہِ ہسا چھِ أسۍ لایٹ ونان، یہِ ہسا چھِ اکھ الیکٹرومیگنیٹک ویو، یتھ منٛز ہسا أسۍ کنفاینمنٹ چھِ کران یا ریسٹرکٹ ہسا چھِ کران وایبریشنز أمۍ سٕنٛز۔ گوٚو، لایٹ ہسا چھِ یِم پانٛژھ فِنامِنا ہاوان، یِم ہسا ایکسپلین چھِ أسۍ کران باے it's view nature, یعنی کہِ لایٹہِ ہٕنٛدۍ ویو نیچر سۭتۍ ہسا چھِ أسۍ ایکسپلین کران یِم پانٛژھ فِنامِناز۔ بٹ پارٹِکل ییٚمہِ ساتہٕ أسۍ سٹڈی چھِ کران، ییٚلہِ ہسا أسۍ فوٹو الیکٹرک اِفیکٹ وٕچھان چھِ، فوٹو الیکٹرک اِفیکٹ، یعنی کہِ یِم تہِ ہسا کینٛژھو سبسٹنسو پٮ۪ٹھ، خاص کر سیمی کنڈکٹرزو منٛز، ییٚلہِ ہسا أسۍ لایٹ چھِ سیمی کنڈکٹرن پٮ۪ٹھ ترٛاوان، اِنسِڈنٹ کران، تَمہِ منٛز ہسا چھِ الیکٹرانز موٗو گژھان۔ یعنی کہِ تَمہِ منٛز ہسا چھِ الیکٹرانز کرنٹ اکھ جنریٹ کران، یتھ ہسا أسۍ ونان چھِ پتہٕ فوٹو کرنٹ یا فوٹو الیکٹرک کرنٹ۔ امہِ ساتہٕ ہسا چھِ سٲنۍ لایٹ آسان، یہِ ہسا چھِ أسۍ ٹریٖٹ کران ایز اے پارٹِکل۔ یا کامپٹن اِفیکٹ یُس ہسا چھُ آسان، کامپٹن اِفیکٹ، یا ہسا ییٚلہِ أسۍ وٕچھان چھِ black body radiations, black body radiations۔ گوٚو، یِمن ترٛٮ۪ن فِنامِنن منٛز ہسا چھِ سٲنۍ لایٹ ہاوان پارٹِکل بِہیویَر، تہٕ یِمن پانٛژن فِنامِنن منٛز ہسا چھِ سٲنۍ لایٹ ہاوان ویو بِہیویَر۔ گوٚو، نہ وۄنۍ کُس بِہیویَر چھُ تیٚلہِ لایٹہِ؟ یہِ چھا پارٹِکل کِنہٕ یہِ ہسا چھِ ویو؟ بٹ أسۍ ہسا چھِ کنفرم پتہٕ کران، یعنی کہِ پننہِ مُطابق چھِ أسۍ ونان کہِ لایٹہِ ہسا چھُ ڈیول نیچر، یعنی کہِ یہِ ہسا چھُ بوتھ پارٹِکل، both particle and wave۔ یا أسۍ ہسا ونو، یِمن ہسا چھِ ونان ویوِکیولز، یعنی کہِ ویو تہِ ہسا چھِ تہٕ ایز ویل ایز پارٹِکلز تہِ ہسا چھِ۔ نہ وۄنۍ کمہِ ساتہٕ ونو أسۍ کہِ ویو ہسا چھِ پارٹِکل، کمہِ ساتہٕ ونو لایٹ ہسا چھِ ایز اے ویو؟ گوٚو، لایٹ کرہون أسۍ ٹریٖٹ پارٹِکل ییٚمہِ ساتہٕ ہسا أسۍ فوٹو الیکٹرک اِفیکٹ پرو یا کامپٹن اِفیکٹ پرو یا بلیک باڈی ریڈیشن پرو۔ امہِ ساتہٕ کرہون أسۍ لایٹ ٹریٖٹ صرف یہِ ہسا چھِ پارٹِکل، یعنی کہِ یِم تہِ اتھ پٮ۪ٹھ لاز اَسہِ لگن، تِم ہسا لگن پارٹِکلن ہٕنٛدۍ لاز۔ بٹ ییٚمہِ ساتہٕ ہسا أسۍ یِم فِنامِنا پانٛژھ کرو سٹڈی، تمہِ ساتہٕ ہسا چھُ اَسہِ وَنُن کہِ یۄس ہسا سٲنۍ ویو چھِ، یہِ ویو ہسا چھِ آز، لایٹ ہسا چھِ ویو۔ یعنی کہِ اتھ منٛز چھِنہٕ أسۍ پارٹِکلن ہٕنٛز فزِکس لاگان کینٛہہ، بلکہِ اتھ منٛز ہسا لاگو أسۍ ویو، یعنی کہِ یُس تہِ میتھمیٹکس آسہِ، سُہ ہسا وٕچھو أسۍ ویو ہُنٛد میتھمیٹکس یِمن فِنامِناہن منٛز۔ گوٚو، یِتھ کٲٹھۍ ہسا چھُ سانہِ لایٹہِ ڈیول نیچر، یعنی کہِ کنفرم یہِ ہسا چھُ سم فِنامِناز ہاوان، یِم ہسا ویو سۭتۍ چھِ آسان، سم ہسا چھِ ہاوان پارٹِکلو سۭتۍ۔ مگر ییٚمہِ ساتہٕ تہِ ہسا أسۍ دُنیاہَس منٛز وٕچھان چھِ پَنٕنۍ، یعنی کہِ بِگ اوبجیکٹس، فار ایگزامپل، ییٚمہِ ساتہٕ تہِ أسۍ اوبجیکٹس وٕچھو، سے یہِ بورڈ ہسا نِمہون أسۍ، یا یِم تہِ أسۍ اوبجیکٹس وٕچھان چھِ یَتھ دُنیاہَس منٛز، تِم ہسا چھِ واریاہ بٔڑۍ آسان۔ بٹ وٕنۍ ہسا پوٚر اَسہِ کہِ ویو لینگتھ آف لایٹ ہسا چھُ واریاہ سمال آسان۔ گوٚو، اَتھ کیسَس منٛز ہسا چھِ أسۍ دَپان لایٹ ہسا چھِ ٹرٛیول گژھان سٹریٹ لاینَن منٛز۔ گوٚو، بیٛاکھ اکھ پراپرٹی، لایٹ ہسا چھِ ٹرٛیول گژھان سٹریٹ لاینَن منٛز۔ Light travels in straight lines. لایٹ ہسا چھِ ٹرٛیوٕل گژھان سٹریٹ لاینن منٛز۔ مگر یہِ کَمہِ ساتہٕ چھِ أسۍ وَنان کہِ لایٹ ہسا چھِ ٹرٛیوٕل گژھان سٹریٹ لاینن منٛز؟ ییٚمہِ ساتہٕ ہسا اوبجیکٹ آسن بِگ، یعنی کہِ اوبجیکٹن ہُنٛد سائز ہسا گژھِ آسُن large as compared to wavelength. گوٚو، ییٚمہِ ساتہٕ ہسا لایٹ ٹرٛیوٕل دَپو أسۍ، یہِ ہسا چھِ سٹریٹ لاینن منٛز گژھان، تَمہِ ساتہٕ ہسا چھِ کنڈِشن اکھ آسان کہِ کنڈِشن منٛز کیٛاہ چھِ أسۍ وَنان کہِ اوبجیکٹن ہُنٛد سائز ہسا گژھِ آسُن بوٚڑ as compared to wavelength of light. تَمہِ ساتہٕ، تِکیٛازِ اَمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یۄس ہسا لایٹہِ ہٕنٛز ویو لینگتھ چھِ آسان، گوٚو لایٹہِ ہٕنٛز ویو لینگتھ ہسا چھِ سمال۔ گوٚو یہِ ہسا ہٮ۪کون أسۍ یہِ لایٹ ٹریٖٹ کٔرِتھ، یہِ ہسا چھِ پکان سٹریٹ لاینن منٛز، کیٛازِ ویو لینگتھ ہسا چھِ سمال، اوبجیکٹُک سائز ہسا چھُ بِگ۔ گوٚو أسۍ ہسا ہٮ۪کو ؤنِتھ لایٹ ہسا چھِ ٹرٛیوٕل گژھان اِن سٹریٹ لاینزن منٛز۔ ناو اگر ہسا اکھ لایٹ چھِ سٹریٹ لاینن منٛز ٹرٛیوٕل گژھان، light travels in straight line. Straight lines. تیٚلہِ ہسا چھِ أسۍ اتھ ونان، یہِ ہسا گٔے رے۔ یعنی کہِ رے ہسا چھِ أسۍ ونان، أسۍ ہسا ہٮ۪کو ؤنِتھ، ییٚمہِ ساتہٕ ہسا لایٹ چھِ ٹرٛیوٕل گژھان along the straight lines، تِمن سٹریٹ لاینن ہسا چھِ أسۍ اَمہِ ساتہٕ ونان ریز۔ گوٚو، یہِ کَمہِ ساتہٕ چھِ أسۍ ونان ریز، رے اوپٹِکس کِتھ پٲٹھۍ پرو أسۍ؟ تَمہِ ساتہٕ ہسا آسہِ سائز آف اوبجیکٹ واریاہ بوٚڑ، بٹ ویو لینگتھ ہسا چھِ لایٹہِ ہٕنٛز واریاہ سمال تَمہِ ساتہٕ۔ Now، اَمہِ پتہٕ اگر ہسا أسۍ اکھ بنڈل نِمو، بنڈل یا bundles of rays, bundle of rays of light is called beam. گوٚو، اگر ہسا رے، یعنی کہِ بنڈلز آف ریز آسن، سے یِتھ کٲٹھۍ ہسا چھِ اَسہِ نمبر آف ریز، یِمن ہسا لایٹہِ ہٕنٛز ویو لینگتھ چھِ سمال۔ گوٚو، bundles of rays is called beam. گوٚو، تیٚلہِ ہسا چھِ أسۍ یِمن وَنان بیٖم۔ گوٚو، یہِ ہسا چھِ فی الحال اَسہِ، مطلب، یۄس ہسا اَسہِ نیچر اوس، ویو ہسا اوس، پارٹِکل ہسا چھُ، that means dual nature ہسا چھُس۔ بٹ ییٚمہِ ساتہٕ ہسا اَسہِ اوبجیکٹ سمکھان چھِ، یِمن ہسا سائز واریاہ زیادٕ چھُ آسان، تَمہِ ساتہٕ ہسا چھِ أسۍ دَپان لایٹ ہسا چھِ ٹرٛیوٕل گژھان سٹریٹ لاینن منٛز۔ تہٕ تِمن سٹریٹ لاینن ہسا چھِ أسۍ وَنان ریز۔ اگر ہسا بنڈلز آف ریز آسہِ، تِمن ہسا چھِ أسۍ وَنان بیٖم آف لایٹ۔ Now, sources کم چھِ اتھ؟ گوٚو، sources of light. گوٚو، سورسز آف لایٹ ہسا چھِ اَسہِ نِش آسان سیلف لیومِنس، سیلف لیومِنس کم چھِ سورسز آسان، یعنی کہِ سورسز آف لایٹ۔ Emitting light of their own. یعنی کہِ سیلف لیومِنس سورسز ہسا گٔے تِم سورسز، یعنی کہِ سورسز آف لایٹ، یِمن ہسا ایمِٹ چھِ کران پنٕنۍ لایٹ۔ فار ایگزامپل، یُس ہسا سن چھُ، سن ہسا چھُ سیلف لیومِنس یا گلو وارمز چھِ۔ گوٚو، یِمن ہسا چھِ آسان، یِمن سورسن ہسا چھِ آسان پنٕنۍ لایٹ۔ گوٚو، امہِ ورٲے ہسا چھِ اَسہِ آرٹیفِشل سورسز تہِ آسان۔ سورسز یِم گٔے سیلف لیومِنس، یعنی کہِ آرٹیفِشل کم چھِ؟ آرٹیفِشل ہسا چھِ اَسہِ نِش آسان کینڈلز یا الیکٹریکل بلبز۔ ایٹسیٹرا۔ گوٚو یِم ہسا چھِ آرٹیفِشل سورس اَمہِ لایٹہِ ہِنٛدۍ، وایل ایز سیلف لوٗمِنَس ہسا چھِ، تِمن ہسا چھِ پنٕنۍ لایٹ آسان۔ یِتھ کٲٹھۍ ہسا آفتابس چھِ یا گلو وارمس ہسا چھِ پنٕنۍ لایٹ آسان۔ اَمہِ علاوٕ یِم ہسا باقٕے سورسز آف لایٹ چھِ، تِم ہسا چھِ آسان تھرمل سورسز، یعنی کہِ اکھ ہاٹ باڈی ہسا چھِ أسۍ تُلان، یَتھ ہسا أسۍ ٹیمپریچر رایز چھِ کران، سۄ ہسا چھِ اِمِٹ کران ریڈیشنز، یعنی کہِ اَتھ رینجس منٛز یِم ہسا اَسہِ 4000 ٹُو 7600 اینگسٹرام رینجس منٛز نیرِ، گوٚو ہاٹ باڈیز۔ یِمن ہسا أسۍ ٹیمپریچر چھِ چینج کران، تِم ہسا چھِ اَسہِ تورٕ دِوان لایٹ۔ گوٚو اَمہِ علاوٕ ہسا چھِ gas discharge sources of light, gas discharge. Sources. اتھ منٛز کیٛاہ چھِ؟ یِم ہسا اِنٲرٹ گیسز چھِ انڈر ہاے پریشر۔ اگر ہسا أسۍ اِنٲرٹ گیسن منٛز ہاے پریشر جنریٹ کرو، تِم تہِ ہسا چھِ اَسہِ دِوان اورٕ لایٹ۔ گوٚو یِم ہسا چھِ سورسز آف لایٹ۔ نو یُس ہسا لایٹ أسۍ وٕچھان چھِ، بیسِکلی یۄس ہسا آفتاب پٮ۪ٹھ لایٹ یِوان چھِ، سۄ ہسا چھِ اَسہِ باسان سۄ ہسا چھِ وایٹ۔ پر دُنیاہَس منٛز نہ سا چھُ اصلی وایٹ کلر کٕہٕنۍ تہِ، بلکہِ وایٹ ہسا چھُ اَسہِ سُہ یِوان بوزنہٕ یَتھ پٮ۪ٹھ لایٹ پٮ۪وان چھِ۔ فار ایگزامپل، یہِ بورڈ وٕچھو أسۍ، اَتھ پٮ۪ٹھ ہسا چھِ لایٹ پٮ۪وان، یہِ ہسا چھِ سٲرٕے رِفلیکٹ کران، اَوَے موٗجوٗب ہسا چھُ اَسہِ یِوان بوزنہٕ وایٹ۔ گوٚو اگر أسۍ وٕچھو، light is generally white in color، یہِ ہسا چھُ اَسہِ یِوان بوزنہٕ وایٹ کلرس منٛز، مگر دُنیاہَس منٛز نہ سا چھُ اصلی وایٹ کلر کٕہٕنۍ، بلکہِ وایٹ ہسا چھُ آسان کمبِنیشن آف سیون کلرز۔ گوٚو جنرلی light is white in color۔ گوٚو اَسہِ ہسا چھُ یِوان یہِ بوزنہٕ، یہِ ہسا چھِ وایٹ آسان۔ گوٚو لایٹ ہسا چھِ اَسہِ یِوان بوزنہٕ وایٹ، بٹ اگر ہسا أسۍ وایٹ وٕچھو، وایٹ نہ سا چھُ کٕہٕنۍ تہِ کلر، بلکہِ یہِ ہسا چھُ آسان کمبِنیشن of seven colors۔ سُہ کِتھ پٲٹھۍ چھِ أسۍ تھاوان یاد؟ ایکرونِم اَکہِ سۭتۍ، یعنی کہِ وِبگویر۔ یعنی کہِ یُس ہسا وایٹ کلر چھُ آسان، سُہ ہسا چھُ اصلی آسان کمبِنیشن یِمن ستن کلرن ہٕنٛز، یُس ہسا وایولیٹ چھُ آسان۔ گوٚو وایٹ کلر نہ سا چھُ کٕہٕنۍ تہِ، بلکہِ سُہ ہسا چھُ کمبِنیشن آسان یِمن ستن کلرن ہٕنٛز، یِمن violet, indigo, blue, green, yellow, orange تہٕ ریڈ۔ یُس ہسا وایولیٹ چھُ یِمو منٛز آسان، اتھ ہسا چھِ آسان ساروی کھۄتہٕ کم ویو لینگتھ، مِنِمم چھِ آسان اتھ ویو لینگتھ۔ بٹ اگر أسۍ أمۍ سٕنٛز فریکوینسی وٕچھو، سۄ ہسا چھِ ساروی کھۄتہٕ زیادٕ آسان، نمبر آف سایکلز۔ یِتھے کٲٹھۍ چھِ ویو لینگتھ گژھان انکریز، انکریز۔ گوٚو یُس ہسا ریڈ چھُ آسان، ریڈس ہسا چھِ ساروی کھۄتہٕ زیادٕ ویو لینگتھ آسان، بٹ فریکوینسی ہسا چھِ اتھ مِنِمم آسان۔ گوٚو یِتھے کٲٹھۍ نہ سا چھُ دُنیاہَس منٛز بلیک کلر تہِ کٕہٕنۍ، یعنی کہِ یِمو منٛز نہ سا چھُ کٕہٕنۍ تہِ بلیک کلر۔ گوٚو بلیک آبجیکٹ چھُ آسان سُہ یِوان اَسہِ بوزنہٕ، یَتھ پٮ۪ٹھ ہسا لایٹ پٮ۪وان چھِ، سُہ ہسا چھُ ایبزارب کران ستوے کلر۔ وایٹ چھُ اَسہِ سُہ یِوان بوزنہٕ، سے یہِ بورڈ ہسا وٕچھون أسۍ، یہِ ہسا چھُ اَسہِ یِوان وایٹ بوزنہٕ، تِکیازِ یۄس تہِ لایٹ اَتھ پٮ۪ٹھ پٮ۪وان چھِ، سۄ ہسا چھِ سٲرٕے رِفلیکٹ گژھان۔ وایل ایز یُس ہسا بلیک کلر چھُ، سُہ ہسا چھُ اَتھ پٮ۪ٹھ پٮ۪وان، سُہ نہ سا ییٚلہِ لایٹ اَتھ پٮ۪ٹھ پٮ۪وان چھِ، اَتھ بلیک کلرس پٮ۪ٹھ یُس اَسہِ لیوٚکھمُت چھُ، یہِ نہ سا چھُنہٕ واپس کٕہٕنۍ تہِ کلر ترٛاوان، اَسہِ ہسا چھُ یِوان یہِ بوزنہٕ بلیک کلر۔ گوٚو یہِ ہسا چھِ بیٹر کمبِنیشن آسان کہِ اگر أسۍ وایٹ بورڈ اَنو تہٕ بلیک مارکر اَنو، تِکیازِ اَتھ منٛز ہسا چھُ، یہِ ہسا چھُ اَسہِ اَصٕل پٲٹھۍ أتھۍ یِوان۔ سے اگر ہسا أسۍ یِمو منٛز لایک اکھ لیٖو اکھ نِمون، یا لیٖف اکھ ہسا نِمون أسۍ، یَتھ منٛز ہسا کلوروفِل چھُ آسان۔ گوٚو ایکارڈنگ ٹُو بایولجِکل ورلڈ، تِم ہسا وَنن، ہے، أسۍ اگر تِمن وَنو، تُہۍ ؤنِو سا، یہِ لیٖف کیازِ چھُ آسان، پَنہٕ پٔتٕر کیازِ چھُ گرٛیٖن آسان؟ تِم ہسا وَنن، اَتھ منٛز ہسا چھُ کلوروفِل آسان۔ بٹ ایکارڈنگ ٹُو فزِکس اگر أسۍ وٕچھو کہِ اَتھ پٮ۪ٹھ ہسا آیہِ لایٹ، یۄس ہسا وایٹ چھِ کلرس منٛز، بٹ وایٹ ہسا چھُ اصلی کمبِنیشن یِمن ستن کلرن ہٕنٛز۔ گوٚو یِم ہسا شےٚ کلر چھِ، تِم ہسا چھِ گژھان اَتھ منٛز ایبزارب۔ یہِ ہسا چھُ واپس اَکوے کلر کران رِفلیکٹ، یَتھ ہسا کلر چھُ آسان گرٛیٖن۔ گوٚو، اَسہِ ہسا چھُ یِوان یہِ گرٛیٖن بوزنہٕ۔ گوٚو، یہِ ہسا چھُ ہُم شےٚ کلر کران پانس منٛز، باقٕے شےٚ، یِم ہسا چھُ یہِ ایبزارب کران۔ تہٕ واپس ہسا چھُ سوزان گرٛیٖن کلر، اَسہِ ہسا چھُ یہِ باسان گرٛیٖن۔ گوٚو، یِتھَے پٲٹھۍ نہ چھُ وایِٹ کانٛہہ کلر، نہ ہسا چھُ بلیک کانٛہہ کلر۔ گوٚو، یہِ تامَتھ ہسا ٲس اَسہِ انٹروڈکشن آف لایٹ۔ اَمہِ پتہٕ ہسا کرو أسۍ ایکسپلین فِنامِناز لایک رِفلیکشن بیٚیہِ رِفریکشن۔ مگر تِمن فِنامِناز منٛز ہسا پیٚیہِ اَسہِ ضروٗرت اَکہِ پرنسپلٕچ، یَتھ ہسا أسۍ وَنان چھِ فرمیٹس پرنسپل۔ نا، وۄنۍ ہسا پرو أسۍ فرمیٹس پرنسپل۔ یوٚتَتھ تامَتھ ہسا ٲس یہِ سمپل انٹروڈکشن، یہِ ہسا ٲس لایٹہِ ہٕنٛز انٹروڈکشن، یعنی کہِ اوپٹِکس گٔے کیٛاہ، لایٹ کیٛاہ گٔے، لایٹہِ کٕم کریکٹرسٹِکس چھِ۔ نا، وۄنۍ ہسا چھِ سٲنۍ گۄڈٕنِچ کٲم، أسۍ ہسا کرو گۄڈٕ فرمیٹس پرنسپل ایکسپلین۔ نا، وۄنۍ ہسا کرو أسۍ ایکسپلین فرمیٹس پرنسپل۔ کیٛازِ یہِ ہسا لگہِ اَسہِ بکار بٕتھِ رِفلیکشن تہٕ رِفریکشنن ہٕنٛدۍ لاز پرٛوٗو کرنس منٛز۔ 1658 منٛز ہسا آو اکھ میتھمیٹِشن، فرینچ میتھمیٹِشن، ییٚمۍ ہسا انٹروڈیوس کوٚر اکھ امپارٹنٹ پرنسپل اوپٹِکس کُن۔ امہِ پرنسپل مطابق کیٛاہ اوس کہِ اگر ہسا أسۍ اکھ لایٹ ہسا نِمون، ییٚمِس ہسا پوینٹ A پٮ۪ٹھ پوینٹ B یَس تام چھُ گژھُن۔ گوٚو، امہِ پرنسپل مطابق کیٛاہ اوس کہِ اَسہِ ہسا چھِ پتہٕے اَکہِ پوینٹہٕ پٮ۪ٹھ بیٚیِس پوینٹس تام گژھنہٕ خٲطرٕ ہسا چھِ اَسہِ نمبر آف ویز، یعنی کہِ أسۍ ہسا ہٮ۪کو سٹریٹ تہِ گٔژھِتھ، أسۍ ہسا ہٮ۪کو یہِ اکھ پاتھ تہِ ٹرٛیول کٔرِتھ، أسۍ ہسا ہٮ۪کو یِتھ کٲٹھۍ پاتھ ٹرٛیول کٔرِتھ۔ یعنی کہِ اَکہِ پوینٹہٕ پٮ۪ٹھ، ییٚمہِ پوینٹ A پٮ۪ٹھ پوینٹ B یَس تام گژھنہٕ خٲطرٕ ہسا چھِ اَسہِ دُنہِچ وَتہٕ۔ بٹ اَمہِ پرنسپل مطابق کیٛاہ اوس، اگر ہسا أسۍ یہِ میٖڈیم نِمون، اَتھ ہسا تھاوو أسۍ refractive index mu, since refractive index چھُ اَکوے، گوٚو یہِ ہسا چھُ ہوموجیٖنیس میٖڈیم۔ گوٚو یہِ میٖڈیم ہسا ہٮ۪کون أسۍ کنسِڈر کٔرِتھ، یہِ ہسا چھُ ہوموجیٖنیس میٖڈیم۔ گوٚو اگر ہسا لایٹہِ پوینٹ A پٮ۪ٹھ پوینٹ B یَس تام چھُ گژھُن، یہِ ہسا ہیٚکہِ نمبر آف پاتھز اختیار کٔرِتھ، یعنی کہِ سارے وَتہٕ ہسا ہیٚکہِ اختیار کٔرِتھ اپ ٹُو اِنفاینایٹ پاتھز۔ بٹ ییٚمہِ پرنسپل مطابق کیٛاہ چھُ کہِ لایٹ ہسا کرِ سۄے وَتھ اختیار یَتھ منٛز ہسا أمِس ساروی کھۄتہٕ مِنِمم ٹایم لگہِ۔ مگر یہِ ہسا چھُ ہوموجینیس کیس کہِ لایٹ ہسا کرِ وۄنۍ سۄے وَتھ اختیار یَتھ منٛز ہسا ساروی کھۄتہٕ کم ٹایم أمِس لگہِ۔ اَوے موٗجوٗب چھِ اَتھ أسۍ وَنان principle of least time. But اگر ہسا یِمن پوینٹن دۄن درمیان نمبر آف میٖڈیمز چھِ، سے یَتھ منٛز ہسا چھِ الگ میٖڈیمز، ڈِفرنٹ میٖڈیمز ہسا چھِ، گوٚو تِمن ڈِفرنٹ میٖڈیمن منٛز ہسا گژھن یا گژھن نمبر آف رِفلیکشنز، نتہٕ ہسا نمبر آف رِفریکشنز۔ بٹ اگر ڈِفرنٹ میٖڈیمز تہِ آسن، تیٚلہِ تہِ ہسا کرِ لایٹ سۄے وَتھ اختیار یَتھ منٛز ہسا أمِس ساروی کھۄتہٕ مِنِمم ٹایم لگہِ۔ گوٚو یہِ ہسا چھُ اَسہِ فرمیٹس پرنسپل وَنان۔ اگر أسۍ اَمیُک سٹیٹمنٹ پَرو، گوٚو سٹیٹمنٹ آف فرمیٹس پرنسپل کیٛاہ چھُ وَنان کہِ اگر ہسا رے آف لایٹ، یعنی کہِ اَکہِ پوینٹہٕ پٮ۪ٹھ بیٚیِس پوینٹس تام، while passing from one point to another point، مگر اَمہِ ساتہٕ نسا چھُ میٖڈیم، اگر نہٕ أسۍ ہوموجینیس تہِ وٕنکیٚن نِمو کینٛہہ، کیٛازِ ہوموجینیسس منٛز تہِ کرِ یہِ سۄے پاتھ اختیار یَتھ منٛز ہسا أمِس مِنِمم ٹایم لگہِ۔ بٹ اگر ہسا یہِ وٕنکیٚن أمِس سیٹ آف میٖڈیمز چھُ، یعنی کہِ یہِ ہسا چھِ ڈِفرنٹ میٖڈیمزو مٔنٛزۍ ہسا چھِ یہِ لایٹ پاس گژھان، یَتھ منٛز ہسا گژھن نمبر آف رِفلیکشنز، یعنی کہِ أمِس ہسا گژھن تِمن میٖڈیمن سۭتۍ different reflections, number of reflections, یا ہسا کرِ یہِ تِمن سۭتۍ رِفریکشنز۔ اَتھ درمیان تہِ ہسا کرِ یہِ سۄے وَتھ اختیار، یعنی کہِ سۄ وَتھ کرِ یہِ اختیار یَتھ منٛز ہسا أمِس مِنِمم ٹایم لگہِ یا ساروی کھۄتہٕ لیٖسٹ ٹایم لگٮ۪س۔ گوٚو اَتھ ہسا چھِ أسۍ اَمے وَنان پرنسپل آف لیٖسٹ ٹایم۔ گوٚو فرمیٹ پرنسپل مطابق کیٛاہ چھُ؟ اگر ہسا اَسہِ اَکہِ پوینٹہٕ پٮ۪ٹھ بیٚیِس پوینٹس تام گژھُن چھُ، لایٹ ہسا کرِ سۄ وَتھ اختیار یَتھ منٛز ہسا أمِس ساروی کھۄتہٕ کم ٹایم لگہِ۔ بٹ لیٹر آن ییٚمہِ ساتہٕ یہِ پرنسپل اَسہِ وُچھ، اَسہِ ہسا وُچھ نمبر آف اوبزرویشنز۔ گوٚو لیٹر آن کوٚر اَسہِ کینٛہہ اوبزرو، کینٛہہ فِنامِناز، ییٚتہِ ہسا وُچھ اَسہِ کہِ أمِس نسا چھُ دۄن پوینٹن درمیان نسا چھُ مِنِمم ٹایم لگان کینٛہہ، بلکہِ ہسا چھُ میکزِمم ٹایم لگان۔ یا اِوٕن میکزِمم ٹایم نہٕ کینٛہہ، بلکہِ سٹیشنری یا کانسٹنٹ ٹایم ہسا چھُ لگان۔ نو، اَمہِ مُطابِق تہِ اوس مِنِمم ٹایم ہسا گژھِ لگُن، مگر اَسہِ ہسا کٔرۍ کینٛہہ اوبزرویشنز۔ فار ایگزامپل، یۄس ہسا اِمیج فارمڈ باے لینزز چھِ آسان، گوٚو اگر ہسا أسۍ لینزو منٛز وٕچھو، چاہے کنکیو وٕچھو یا کنویکس لینز وٕچھو، ییٚلہِ ہسا یِمو مٔنٛزۍ لایٹ پاس چھِ گژھان، سۄ ہسا چھِ سۄ وَتھ اختیار کران یَتھ منٛز ہسا تٔمِس میکزِمم ٹایم چھُ لگان۔ گوٚو اگر ہسا یہِ سے اوبجیکٹ اوس، اَمِچ اِمیج ہسا بنے یہِ۔ ییٚمہِ پرنسپل مُطابِق کیٛاہ اوس؟ ییٚمہِ پرنسپل مُطابِق ہسا اوس، یہِ ہسا کرِ سۄ وَتھ اختیار یَتھ ہسا مِنِمم ٹایم لگہِ۔ بٹ ییٚلہِ اَسہِ اوبزرو کوٚر، أمۍ ہسا کٔر سۄ وَتھ اختیار یَتھ ہسا ساروی کھۄتہٕ میکسِمم ٹایم لوٚگ۔ Now اگر ہسا اَسہِ یہِ گٔے اِمیج فارمڈ بائی لینزز، اَسہِ ہسا وٕچھو سِمپل کیس، اِلِپٹِکل رِفلیکٹٲرس اگر أسۍ نِمو۔ سے یہِ ہسا چھُ اکھ اِلِپٹِکل رِفلیکٹر، ییٚمِس ہسا میجر ایکسیز چھِ آسان، اَتھ میجر ایکسیز پٮ۪ٹھ چھِ آسان فوکس أمِس، سے یہِ ہسا وَنو فوکس F1 تہٕ یہِ ہسا وَنوس فوکس F2۔ اگر أسۍ فوکس F1س پٮ۪ٹھ اوبجیکٹ تُل، کانٛہہ اوبجیکٹ ہسا تُل، تَمِچ لایٹ ہسا درٛاے، تَمِچ اِمیج ہسا بَنان چھِ ییٚتٮ۪ن۔ گوٚو یہِ ہسا کٔر أمۍ اکھ پاتھ اختیار۔ اگر اَمے پٮ۪ٹھ چھُ یہِ بیٛاکھ پاتھ کران اختیار، ییٚلہِ ہسا اَسہِ وٕچھ، یعنی کہِ یِم تہِ یہِ پاتھز اختیار کران چھُ، تِمن منٛز نہ سا چھُ لگان مِنِمم ٹایم کینٛہہ، بلکہِ یِمن سارنٕے لایٹن ہسا چھُ لگان F1 پٮ۪ٹھ F2س تام اکھ کانسٹنٹ ٹایم۔ گوٚو یِمن ہسا لوٚگ اکھ کانسٹنٹ ٹایم۔ گوٚو ییٚمہِ پرنسپل مُطابق کیٛاہ اوس کہِ لایٹہِ ہسا گژھِ لگُن اَکہِ پوینٹہٕ پٮ۪ٹھ بیٚیِس پوینٹس تام ساروی کھۄتہٕ مِنِمم ٹایم۔ بٹ اَتہِ ہسا وٕچھ اَسہِ لینزو منٛز، چاہے کنکیو نِمو یا کنویکس نِمو، أمۍ ہسا کٔر سۄ پاتھ اختیار یَتھ ہسا ساروی کھۄتہٕ میکسِمم ٹایم لوٚگ۔ اگر ہسا أسۍ اِلِپٹِکل رِفلیکٹرس منٛز وٕچھو، اِلِپٹِکل رِفلیکٹرس منٛز ہسا اَکہِ پوینٹہٕ پٮ۪ٹھ بیٚیِس پوینٹس تام لایٹ، یعنی کہِ ییٚتٮ۪ن تہِ یہِ رِفلیکٹ گٔے، یِمن سارنٕے وَتو خٲطرٕ، یعنی کہِ سے اگر ہسا أسۍ یہِ وَنو، یہِ ہسا ٲس پاتھ P1، یہِ ہسا ٲس پاتھ P2، یہِ ہسا چھِ پاتھ P3، یِمن سارنٕے پاتھو خٲطرٕ ہسا درٛاو اَسہِ ٹایم سیم، یعنی کہِ کانسٹنٹ ٹایم۔ گوٚو اَسہِ ہسا پیوٚو کَرُن ماڈِفاے تیٚلہِ۔ گوٚو اَسہِ ہسا آو یہِ سمجھ کہِ اَسہِ ہسا چھُ فرمٹس پرنسپل ماڈِفاے کَرُن۔ گوٚو فرمٹس پرنسپل لیکھون أسۍ وۄنۍ اِن ماڈِفایڈ فارم۔ تیوٗت کال کٔرِو تُہۍ یہِ نوٹ۔ گوٚو اِن سٔرٹن کیسز اَسہِ ہسا وٕچھ، in certain cases it has been found that the time taken by the light is not minimum. گوٚو وۄنۍ ہسا وٕچھ اَسہِ دۄن کیسن منٛز کہِ لایٹہِ یُس ہسا ٹایم چھُ لگان دۄن پوینٹن درمیان، سُہ نہ ہسا چھُ مِنِمم کینٛہہ، بٹ سُہ ہسا چھُ میکسِمم۔ یُس ہسا اَسہِ لینزس منٛز وٕچھ، چاہے کنکیو یا کنویکس۔ گوٚو اتھ منٛز ہسا چھُ لایٹہِ لگان اَکہِ اوبجیکٹ پٮ۪ٹھ تٔمۍ سٕنٛز اِمیج بناونس تامَتھ ساروی کھۄتہٕ میکسِمم ٹایم۔ اور یا ہسا ہٮ۪کو أسۍ ؤنِتھ، it is neither maximum nor minimum, but یہِ ہسا چھُ سٹیشنری، یعنی کہِ کانسٹنٹ ہسا چھُ۔ تہٕ کانسٹنٹ کتھ منٛز وٕچھ اَسہِ؟ کانسٹنٹ ہسا وٕچھ اَسہِ اِلِپٹِکل رِفلیکٹرس منٛز، کہِ پرٛٮ۪تھ کُنہِ وتہِ خٲطرٕ، یعنی کہِ اِلِپٹِکل رِفلیکٹر یُس ہسا سون اوس، تتھ منٛز ہسا چھُ اَکہِ پوینٹہٕ پٮ۪ٹھ بیٚیِس پوینٹس تامَتھ، سُہ ہسا چھُ اکھ کانسٹنٹ ٹایم، یعنی کہِ پرٛٮ۪تھ وتہِ ہسا چھُ لگان سیم ٹایم۔ گوٚو تیٚلہِ کیٛاہ وٕچھ اَسہِ وۄنۍ کہِ یعنی کہِ یُس ہسا پٔتِم سٹیٹمنٹ اوس أمۍ سُنٛد، پرنسپل آف لیسٹ ٹایم، کہِ مِنِمم ٹایم ہسا لگہِ، مگر اَسہِ ہسا وٕچھ کہِ میکسِمم تہِ ہسا چھُ لگان۔ اَڑٮ۪ن کیسن منٛز نہ چھُ میکسِممٕے لگان، نہ ہسا چھُ مِنِممٕے لگان، بٹ سٹیشنری یعنی کہِ کانسٹنٹ ٹایم ہسا چھُ لگان۔ گوٚو therefore modified form of Fermat's principle of least times کیٛاہ چھِ أسۍ تیٚلہِ وَنان؟ أسۍ ہسا چھِ تَتھ وَنان Fermat's principle of stationary time. یعنی کہِ یُس ہسا اَسہِ یَتھ منٛز وٕچھ اِلِپٹِکل رِفلیکٹرس منٛز، یا اَتھ ہسا چھِ أسۍ وَنان Fermat's principle of extremum paths، یعنی کہِ چاہے میکسِمم پاتھ رَٹہِ یا مِنِمم پاتھ رَٹہِ۔ گوٚو ناو وۄنۍ یُس اَسہِ سٹیٹمنٹ أسۍ یَتھ دِمو، سٹیٹمنٹ ہسا چھُ سُے، یعنی کہِ یُس ہسا اَسہِ وُنۍ یَتھ سٹیٹمنٹ دیُت، مگر تَتھ سٹیٹمنٹس کَرو أسۍ وۄنۍ ایڈ بیٚیہِ ہن کہِ یُس ہسا ٹایم کوٗتاہ لگہِ أمِس، سُہ ہسا آسہِ ایدر میکسِمم، سُہ ہسا آسہِ مِنِمم، یا ہسا آسہِ سُہ سٹیشنری ٹایم۔ بٹ اگر أسۍ مِنِمم ٹایم وٕچھو، لایٹہِ کر چھُ لگان مِنِمم ٹایم اَکہِ پوینٹہٕ پٮ۪ٹھ بیٚیِس پوینٹس تام؟ گوٚو سُہ ہسا چھِ تِم سرفیسز ہسا چھِ آسان پلین سرفیسز، یعنی کہِ یۄس تہِ کانٛہہ پلین سرفیس آسہِ، پلین سرفیس رِفلیکشن گژھِ یا اگر رِفریکشن گژھِ، تَمہِ ساتہٕ ہسا چھُ لایٹہِ لگان اَکہِ پوینٹہٕ پٮ۪ٹھ بیٚیِس پوینٹس تامَتھ مِنِمم ٹایم۔ بٹ اگر ہسا أسۍ لینزس منٛز وٕچھو، چاہے کنکیو نِمہون یا کنویکس لینز نِمہون، تَتھ منٛز ہسا چھُ لایٹہِ لگان اَکہِ پوینٹہٕ پٮ۪ٹھ بیٚیِس پوینٹس تام ساروی کھۄتہٕ میکسِمم ٹایم۔ بٹ اگر ہسا أسۍ اِلِپٹِکل رِفلیکٹر نِمہون، یہِ چھُ آسان نمبر تھٲڈ اِلِپٹِکل رِفلیکٹر، تَتھ منٛز ہسا چھُ لگان سٹیشنری ٹایم۔ گوٚو اگر ہسا أسۍ اِلِپٹِکل رِفلیکٹر نِمہون، تَتھ منٛز ہسا چھُ سٹیشنری ٹایم لگان، یعنی کہِ کانسٹنٹ ہسا چھُ لگان۔ گوٚو تَوَے موٗجوٗب ہسا چھِ أسۍ وَنان یَتھ وۄنۍ سٹیشنری ٹایم سٹیٹمنٹ، یہِ ہسا چھِ ایکسٹریمم پاتھ۔ ایکسٹریمم پاتھن منٛز چھِ یِوان دۄشوَے میکزِمم تہِ تہٕ مِنِمم تہِ یِوان۔ نا وۄنۍ ہسا یُس تۄہہِ سٹیٹمنٹ نوٚو دِیِو اَتھ، سُہ ہسا چھُ پرٛونُے سٹیٹمنٹ، بٹ ایڈ ہسا چھُ تَتھ کَرُن یہِ کہِ لاسٹَس ہسا چھُ لیکھُن is maximum، یا ہسا چھُس، بیٚیہِ ہسا چھُس کَرُن، یا ہسا آسہِ مِنِمم ویلیو، نَتہٕ ہسا آسہِ میکزِمم ویلیو، نَتہٕ ہسا آسہِ سٹیشنری ویلیو۔ گوٚو تَتھ سٹیٹمنٹَس منٛزٕے کٔرۍزیو ایڈ آر میکزِمم آر سٹیشنری، تہٕ باقٕے چھُ سُہ سٹیٹمنٹ سیم روزان۔ نا وۄنۍ ہسا کرو أسۍ لِٹل بِٹ میتھمیٹِکل کلکولیشنز اَتھ منٛز۔ تُہۍ کٔرِو بیٚیہِ یہِ نوٹ، أسۍ ہسا کرو میتھمیٹِکل کلکولیشنز۔ نا یُس ہسا میتھمیٹِکس اَسہِ اَتھ منٛز ضوٚرتھ لگہِ، أسۍ ہسا کرو کنسِڈر اکھ ہوموجینیس میٖڈیم، یَتھ ہسا رِفریکٹِو اِنڈیکس میوٗ چھُ۔ أسۍ ہسا نِمو زٕ پوینٹس A تہٕ B۔ نا وۄنۍ ہسا چھِ اَسہِ پتہٕے یَتھ ہسا لگہِ ٹایم، یعنی کہِ یُس ہسا مِنِمم ٹایم یا میکزِمم ٹایم یا سٹیشنری ٹایم A پٮ۪ٹھ B یَس تام گژھنَس۔ یۄس ہسا یِمن جیومیٹرِکل ڈسٹنس A یَس تہٕ B یَس درمیان چھِ، سۄ ہسا تھاوو أسۍ S، تہٕ یۄس ہسا اَتھ میٖڈیمس منٛز لایٹہِ سپیٖڈ چھِ، سۄ ہسا تھاوو أسۍ V۔ گوٚو اَسہِ ہسا چھِ پتہٕے یُس ہسا رِفریکٹِو اِنڈیکس چھُ آسان، mu is equal to speed of light in vacuum divided by speed of light in medium۔ گوٚو ییٚمہِ اِکویشنہِ منٛز وٕچھو أسۍ، یُس ہسا speed of light in medium، سُہ ہسا چھُ برابر c divided by mu۔ یہِ ہسا تھاوون أسۍ اِکویشن نمبر فٔسٹ۔ Now أسۍ ہسا کرو کنسِڈر اکھ small segment of distance, say ds ہسا چھُ small segment of geometrical distance ہُنٛد ہسا نِمو أسۍ ds۔ Late اَتھ کوٗتاہ ٹایم لگہِ؟ گوٚو let time taken by ray of light to pass small segment ds is dt۔ Late أمِس ہسا لگہِ یہِ سمال سیگمنٹ، یعنی کہِ اَمِچ اکھ سمال ڈسٹنس، اَتھ کوٗتاہ ٹایم لگہِ رے آف لایٹ ٹُو پاس کرنس، سُہ ہسا تھاوو أسۍ dt۔ گوٚو دیرفور یُس ہسا dt چھُ، dt ہسا نیرِ اَسہِ تیٚلہِ برابر یہِ distance ds divide by velocity۔ Now یہِ ہسا تھاوون أسۍ equation number second. Put value of first in equation second۔ گوٚو v بدلہٕ ہسا ترٛاوو أسۍ ییٚتٮ۪ن یہِ ویلیو۔ گوٚو دیرفور اَسہِ کیٛاہ میلہِ؟ گوٚو dt ہسا نیرِ برابر ds divide by v بدلہٕ لیکھو أسۍ c divide by mu۔ گوٚو سُہ ہسا نیرِ dt is equal to، گوٚو میوٗ ہسا کھسہِ ہیوٚر، گوٚو mu ds divide by c۔ Now total time کوٗتاہ لگہِ أمِس؟ ٹوٹل ٹایم ہسا گژھِ obtained by integration۔ Now total time taken is obtained by integration۔ Total time کوٗتاہ لگہِ أمِس لایٹہِ A پٮ۪ٹھ B یَس تام، سُہ ہسا نیرِ انٹیگریشنہِ سۭتۍ۔ گوٚو total time taken is obtained by integration۔ From A to B۔ گوٚو ٹوٹل ٹایم ہسا کرو أسۍ اوبٹین بائی انٹیگریشن۔ کتہِ پٮ۪ٹھ کرو أسۍ انٹیگریشن؟ أسۍ ہسا کرو A to B۔ گوٚو تیٚلہِ کیٛاہ لیکھو أسۍ؟ Integral dt is equal to integration from A to B mu ds divided by c۔ Differentiation integration ہسا گژھِ کینسل۔ گوٚو یُس ہسا ٹایم t چھُ، سُہ ہسا نیرِ اَسہِ برابر A to B mu ds divided by c۔ c ہسا چھُ کانسٹنٹ۔ Now أسۍ ہسا کرو اَتھ again differentiation. Now differentiate again. Differentiate again. کیٛازِ کرو أسۍ ڈِفرنسیشن اگین؟ تِکیٛازِ فرمیٹس پرنسپل ہسا چھُ اَسہِ وَنان کہِ یُس ہسا ٹایم یہِ نِیہِ، سُہ ہسا گژھِ آسُن مِنِمم ٹایم یا ایکسٹریمم ٹایم، یا ہسا گژھِ سٹیشنری ٹایم۔ اَمہِ سۭتۍ ہسا میلن اَسہِ conditions of maximum and minimum۔ گوٚو اگر أسۍ ڈِفرنسیشن کرو یَتھ، أسۍ ہسا لیکھو again dt is equal to differentiation d integral a to b mu TS divide by C. Hence, یہِ کیٛازِ کٔر اَسہِ ڈِفرَنسیشن؟ Hence condition, hence condition of maximum or minimum. گوٚو ڈِفرَنسیشن ہسا کٔر اَسہِ اَمہِ موٗجوٗب، تِکیٛازِ اَسہِ ہسا چھِ پتہ کہِ یۄس ہسا time taken by light to go from A to B، أمِس کوٗتاہ ٹایم نِیہِ، سُہ ہسا گژھِ آسُن، یا گژھِ آسُن میکزِمم، نتہٕ ہسا آسہِ مِنِمم، نتہٕ ہسا آسہِ سٹیشنری، that means constant. گوٚو ہینس تَمہِ خٲطرٕ کیٛاہ آسہِ یہِ ٹایم ہسا آسہِ زیٖرو، تِکیٛازِ conditions of maximum or minimum یا ایکسٹرٛیٖم۔ گوٚو یہِ ہسا نِیہِ اکھ فِکسٕڈ ٹایم اَتھ منٛز، سُہ مِنِمم آسہِ ہا، سُہ میکزِمم آسہِ ہا یا سُہ سٹیشنری آسہِ ہا، گوٚو اَمیُک ڈیرِویٹِو ہسا گژھِ زیٖرو۔ گوٚو تیٚلہِ کیٛاہ لیکھو أسۍ؟ Therefore dt is equal to 0. Therefore dt is equal to 0. گوٚو ٹایم ہسا نِیہِ اکھ فِکسٕڈ وۄنۍ، یعنی کہِ سُہ مِنِمم آسہِ ہا، میکزِمم آسہِ ہا یا سٹیشنری آسہِ ہا۔ گوٚو دیرفور تیٚلہِ کیٛاہ لیکھو أسۍ؟ d differentiation integral from a to b mu ds divided by c is equal to 0. Now multiply c with 0, یہِ ہسا چھُ again 0, which implies d integral from a to b mu ds ہسا چھُ برابر 0۔ Now یہِ ہسا چھُ فی الحال رِزلٹ۔ Now اگر ہسا أسۍ وٕچھو ڈِفرَنسیشن آف اِنٹیگرل ہسا چھُ، گوٚو differentiation of integral a to b mu ds is equal to 0. اگر ہسا ڈیرِویٹِو کُنہِ فنکشن ہُنٛد زیٖرو چھُ آسان، گوٚو یۄس یہِ فنکشن چھُ اَمیُک ڈیرِویٹِو ہسا چھُ وٕنکیٚن زیٖرو، then it is either یہِ فنکشن ہسا چھِ آسان یا میکزِمم نتہٕ ہسا چھِ آسان مِنِمم۔ گوٚو تیٚلہِ ہسا لیکھو أسۍ which implies a to b mu ds is equal to extremum. ایکسٹریمم مطلب کیٛاہ گوٚو؟ یا ہسا چھُ میکزِمم ویلیو نتہٕ ہسا چھُ مِنِمم ویلیو۔ گوٚو تیٚلہِ کیٛاہ لیکھو أسۍ اَمہِ پتہٕ؟ گوٚو میو ہسا چھُ کانسٹنٹ، یہِ ہسا کڑون اِنٹیگرل نٮ۪بر، گوٚو mu into integral of a to b ds is equal to extremum. گوٚو وۄنۍ نہ سا چھَنہٕ ضروٗرت اَسہِ کینٛہہ لیکھنٕچ کہِ یہِ چھا میکزِمم کِنہٕ مِنِمم، کیٛازِ اَسہِ ہسا لیوٚکھ ایکسٹریمم دۄشوَے ہسا۔ نو ییٚلہِ ہسا یہِ a to b ds کرو أسۍ اِنٹیگریشن، یہِ کیٛاہ دِیہِ اَسہِ؟ یہِ ہسا دِیہِ اَسہِ ٹوٹل جیومیٹرِکل ڈِسٹنس۔ گوٚو میو تہٕ ییٚمہِ بدلہٕ ہسا آو s is equal to extremum. گوٚو میو اِنٹو ایس۔ گوٚو refractive index into the geometrical distance between two objects, یہِ ہسا گٔے اوپٹِکل پاتھ۔ گوٚو اوپٹِکل پاتھ یۄس اَسہِ نیران چھِ بِٹویٖن ٹوٗ آبجیکٹس، سۄ ہسا چھِ آسان ایٖدر میکزِمم یا ہسا آسہِ مِنِمم، نتہٕ ہسا چھِ آسان کانسٹنٹ۔ گوٚو اوپٹِکل پاتھ چھِنہٕ أسۍ ڈِنوٹ کران delta s is equal to extremum، یا ہسا آسہِ یہِ میکزِمم، یا ہسا چھِ مِنِمم، یا ہسا چھِ سٹیشنری۔ گوٚو یۄس ہسا اوپٹِکل پاتھ وۄنۍ چھِ، گوٚو optical path between two objects ہسا آسہِ، یا ہسا آسہِ میکزِمم، مِنِمم یا سٹیشنری۔ گوٚو time taken by light to reach these two points، گوٚو ٹایم کوٗتاہ لگہِ أمِس لایٹہِ یہِ جیومیٹرِکل ڈِسٹنس کور کرنس منٛز، سُہ ہسا چھُ اوپٹِکل پاتھ یۄس أسۍ وٕچھان چھِ، سُہ ہسا آسہِ یا میکزِمم، نتہٕ ہسا آسہِ مِنِمم، نتہٕ ہسا آسہِ سٹیشنری۔ گوٚو ییٚمے پٮ۪ٹھ ہسا کرو أسۍ پرٛوٗ وۄنۍ لاز آف رِفلیکشن تہِ تہٕ لاز آف رِفریکشن تہِ۔ یوٚتَتھ تامَتھ ہسا اوس آز فرمٹس پرنسپل۔ اُمید چھِ کہِ تۄہہِ ہسا آسِوٕ یوٚتَتھ تامَتھ اَصٕل پٲٹھۍ سمجھ آمُت۔ اگر نہٕ سمجھ آسہِ کٲنٛسہِ آمُت، سُہ کَرِ کومٮ۪نٛٹ کہِ مےٚ نہ سا آو کُنہِ جایہِ سمجھ کینٛہہ، سُہ ہسا سمجھاوہون دوٚیمہِ لَٹہِ۔